ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. فاستجبنا له ونجيناه من الغم وكذلك ننجي المؤمنين برحمتك يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. آمين يا رب العالمين. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله سبحانه وتعالى في الكتاب القديم والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر. وقال النبي صلى الله تعالى عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. آمنت بالله، صدق الله ومولانا العظيم، وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم نور قلوبنا بالقرآن، وزين أخلاقنا بالقرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بكرامة القرآن. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. توش بند نمازِ بے رمضانس، تی مالہِ لگیو پانس سۭتی۔ کن تھاو حدیثن بیٚیہِ قرآنس، نتہٕ تُلنَے شیطانس سۭتۍ۔ اما بعد، پوٗرٕ عالمِ اسلامس پٮ۪ٹھ، پوٗرٕ اسلٲمی دُنیاہس پٮ۪ٹھ چھُ از کل اللہ تعالیٰ سٕنٛدِ فضلٕکۍ، اللہ تعالیٰ سٕنٛدِ مہرٕکۍ دروازٕ آمٕتۍ ؤتھۍ کرنہٕ۔ ییٚمِس یُتھ وُسعتھا چھُ، ییٚمِس یُتھ طاقتھا چھُ، سُہ چھُ یتھ بہار کِس، یتھ نیکین ہٕنٛدِس موسمس منٛز فضل، اللہ تعالیٰ سُنٛد کرم حٲصِل کران۔ یہِ چھُ بانہٕ مُطٲبِق، یہِ چھُ سمندر، سمندرس چھُنہٕ اوٚنتھٕے۔ اکھ شخصا چھُ گژھان سمندر پٮ۪ٹھ آب اننہٕ خٲطرٕ، چھُ نٔٹِس منٛز آب انان۔ بیٛاکھ ہا چھُ گژھان گِلاسہٕ ہٮ۪تھ، سُہ گِلاسَس منٛز آب اَنان۔ ییٚمۍ گِلاسَس منٛز آب اوٚن، تَمیُک مطلب گوٚو سمندر چھُ بخیل، سمندرن کٔر تنگی۔ نہ، بُنیٲدی طور ییٚمۍ گِلاسَس منٛز اوٚن، أمِس چھُ بانہٕ یُتُے۔ حضرت شاہِ ولایت کرم اللہ تعالیٰ وجہہ، اکھ خاتوٗن، تمہِ بوٗز کہِ شاہِ ولایتس چھُ آمُت تحفس منٛز ماچھ۔ ماچھس چھِ رسول رحمت صلی اللہ علیہ وسلمو بڑٕ تعریف کٔرمٕتۍ۔ فرمووُکھ، یہِ چھُ پرٛٮ۪تھ کُنہِ دادیُک دوا مرنہٕ ورٲے۔ امہِ خاتوٗنہِ بوٗز، دوٚپُن، بہٕ تہِ گژھٕ، بہٕ تہِ اَنہٕ ہا ماچھِ منٛز کینٛژھا۔ لۄکُٹ بانہٕ ہنا تُجُن، وارِ ہنا تُجُن تہٕ درٛاے۔ دربارس منٛز ییٚلہِ وٲژ، عرض کوٚرُن، حضرت، مےٚ حض چھُ ماچھِچ ضروٗرت۔ مےٚ حض بوٗز تۄہہِ چھُ ماچھ آمُت، مےٚ تہِ دیٖتو یَتھ بانَس منٛز۔ اللہ۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ، تِمو فرمووُس، کینٛہہ چھُنہٕ پرواے۔ تِم ؤتھۍ پانے۔ نٔٹِس منٛز اوس ماچھ۔ تِمو اوٚن سورُے نوٚٹ، دوٚپہَس، رَٹ سا نہِ۔ مگر یِم صحابی دٔچھِنۍ کھووُرۍ ٲسۍ، تِمو کوٚر عرض، حضرت، یہِ حض چھِ اورَے آمٕژ بانہٕ ہٮ۪تھ۔ تۄہہِ سورُے نوٚٹ أمِس پیش کوٚروٕ۔ دوٚپُکھ، أمِس چھُ أتھۍ بانَس برابر اُہُنٛد قٕسمت تہٕ اُہُنٛد تقدیٖر۔ مگر سون وُسعت چھُ یوٗتاہ، سون وُسعت چھُ یوٗتاہ، اَسہِ پَزِ نہٕ أہٕنٛدِس تنٛگ بانَس کُن وُچھُن۔ یِہوٚے چھو ماہِ رمضانٕچ حقیٖقت۔ یی چھُ ماہِ رمضانُک پیغام۔ خوشین نہٕ اوت باسان، وُچھ آو ماہِ رمضان۔ چھُنہٕ خوشین حدٕے۔ اوٚت خوشین اوٚت باسان، وُچھ آو ماہِ رمضان۔ پرٛٮ۪تھ کانٛہہ اکھا چھُ تمبلان، وُچھ آو ماہِ رمضان۔ سحرس وۄتھان چھِ سٲری، رۄبس منٛگان چھِ یٲری۔ مرحبا، سحرس وۄتھان چھِ سٲری، رۄبس منٛگان چھِ یٲری۔ پرٛٮ۪تھ کانٛہہ پران چھُ قرآن، وُچھ آو یہِ ماہِ رمضان۔ پرٛٮ۪تھ اکھ پران چھُ قرآن، وُچھ آو یہِ ماہِ رمضان۔ تقویٰ دِوان چھُ در دِل، عرفان گژھان چھُ حٲصِل۔ تقویٰ دِوان یہِ در دِل، عرفان گژھان چھُ حٲصِل۔ بُتھِ بُتھِ دِوان چھُ شیطان، وُچھ آو یہِ ماہِ رمضان۔ بُتھِ بُتھِ دِوان چھُ شیطان، وُچھ آو یہِ ماہِ۔ افطار ییٚلہِ أسۍ کرٲنی، آسان چھےٚ شادمٲنی۔ افطار ییٚلہِ أسۍ کرٲنی، آسان چھےٚ شادمٲنی۔ تازَے گژھان چھُ ایمان، وُچھ آو یہِ ماہِ رمضان۔ تازَے گژھان مےٚ ایمان، وُچھ آو یہِ ماہِ رمضان۔ خوشین نہٕ اوت آسان، وُچھ آو یہِ ماہِ رمضان۔ یہِ چھُ سورہ بقرہ منٛز کٔر مےٚ آیت تلاوت۔ پٔتمہِ جمعہ اوس حض مےٚ ۂٹِس تکلیف، بڑٕ دِقت گٔے مےٚ پانس تہِ تہٕ بوزن والٮ۪ن تہِ گٔے۔ تہٕ اللہ تعالیٰ ہن کوٚر سہل تہٕ آسان، تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ سہل تہٕ آسان۔ چونکہ رمضان المبارکٕچ حقیقت یہِ کٔر بیان حضرت رسول کریم۔ فرمووُکھ، لو علم العباد، فرمووُکھ، اگر خدایہِ سٕنٛدٮ۪ن بندن یہِ علم گژھِ، یہِ پتہ لگہِ، ما رمضان، رمضان شریف کیٛاہ چھُ، اَمِکۍ فیوض و برکات کۭتیاہ چھِ، اَمِچ رحمت تہٕ رضوان کوتاہ چھُ، اگر یہِ میٲنِس اُمتس پتہ لگہِ کہ رمضان شریفٕچ حقیقت کیٛاہ چھےٚ۔ لتمنت امتی، فرمووُکھ، میٲنۍ اُمت کرِ ہا تمنا۔ لتمنت امتی، میٲنۍ اُمت کرِ ہا طمع، میٲنۍ اُمت کرِ ہا تمنا۔ فرمووُکھ، ان تکون السنة کلها رمضان، پروردگارس کرہن زارٕ پار، دپہنس، رۄبِ کریٖما، پوٗرٕ ؤری بناوتہٕ ماہِ رمضان۔ پوٗرٕ ؤریَس کرتہٕ فرض سانہِ باپتھ ماہِ رمضان چہِ روزٕ۔ اے کاش میٲنِس اُمتس پتہ لگُن کہِ ماہِ رمضانٕکۍ ژِہہ تہٕ ساتھ کیٛاہ چھِ، اَمِکۍ دۄہ تہٕ رٲژ کیٛاہ چھِ، اَمیُک مغفرت، اَمیُک غفران، اَمِچ رحمت، جہنم نِش آزٲدی ہُنٛد اَمیُک وُسعت کیٛاہ چھُ؟ کرِ نا اَسہِ تہِ آزاد؟ کرِ نا رحمت سۭتۍ مغفرت؟ یا ایھا الذین آمنوا، اے اہلِ ایمان۔ ایمان والٮ۪ن کران آلو ذاتِ ذوالجلال حضرت۔ أسۍ کۭتیاہ خۄش قسمت چھِ، أسۍ کۭتیاہ خۄش نصیٖب چھِ۔ اللہ تعالیٰ چھُ ایمان وٲلۍ سٕنٛدِ خٲطرٕ لفظ ژاران، بہٕ کمہِ بہتر تہٕ رٕتہِ لفظہٕ سۭتۍ کرٕ آلو ایمان والٮ۪ن۔ یا ایھا الذین آمنوا، ہتا ایمان والٮ۪ن۔ کتب علیکم الصیام۔ یہِ ماہِ رمضان کوٚر تُہنٛدِ پروردگارن، تُہنٛدِ رۄبن تۄہہِ پٮ۪ٹھ فرض۔ مرحبا، یہِ کوٚرُن تۄہہِ پٮ۪ٹھ۔ یعنی فرض گوٚو لٲزمی، نہ چلہِ بہانہٕ، نہ چلہِ حیلہٕ۔ وۄنۍ کرِ کانٛہہ اکھا سوال، دپہِ، نہ حض، کیازِ چھُنہٕ چلان؟ ییٚتہِ حض آز جوان گژھان ڈاکٹرس، دپان، مےٚ لیکھ نا اتہِ نسخس پٮ۪ٹھ یہِ لیکھِتھ، یہِ ہیٚکہِ نہٕ روزٕ تھٲیِتھ کینٛہہ۔ سُہ چھُ پننہِ جوٲنی سۭتۍ گِنٛدان۔ شاہِ ولایت کرم اللہ تعالیٰ وجہہ فرمو، سٲری پٔرِو، کرم اللہ تعالیٰ۔ تِم چھِ شہرِ علمٕکۍ دروازٕ۔ آغن فرمو، انا مدینۃ العلم، بہٕ چھُسو علمُک شہر۔ مرحبا، بہٕ چھُس علمُک۔ و علی بابھا، امہِ شہرِ علمُک دروازٕ چھُ حضرت شاہِ ولایت۔ تِم چھِ فرماوان، ییٚمہِ مُسلمانن ماہِ رمضان آس مگر قصداً، بلا عذر، بلا شرعی عذر، اکھ دۄہ ترٛوو۔ کوٗتاہ؟ فرمو، اگر امہِ پتہٕ یِہوٚے شخص مسلسل 365 دۄہن دۄہ پھٕٹنہٕ ورٲے روزدر روزِ، کۭتِس کالس؟ امہِ اکہِ پیٚمتہِ دۄہُک شرف گژھٮ۪س نہٕ حٲصِل کینٛہہ۔ یہِ گژھٮ۪س نہٕ حٲصِل۔ رۄب فرماوان، یہِ ماہِ رمضانٕچ روزٕ دٲری کٔرمَے ژےٚ پٮ۪ٹھ فرض۔ یہِ کٔرمَے ژےٚ پٮ۪ٹھ۔ کما کتب علی الذین من قبلکم، یِتھ کٔنۍ فرض کٔر پروردگارن یہِ روزٕ دٲری تۄہہِ برونٛہہ یِم قوم ٲسۍ، تۄہہِ برونٛہہ یِم ملت آسہٕ، تۄہہِ برونٛہہ یِم پیغمبر ٲسۍ، تِہنٛزن اُمتن پٮ۪ٹھ تہِ آو یہِ ماہِ رمضانٕچ روزٕ دٲری فرض۔ یہِ چھُ قرآن شریفس منٛز، اتھ آیہِ شریفس منٛز ماہِ رمضان کہِ فرضیت کہِ حوالہٕ قرآنُک حوالہٕ۔ ماہِ رمضانٕچ روزٕ دٲری چھِ فرض۔ کیٛاہ چھِ؟ ییٚمۍ نماز ترٛٲو، نماز چھےٚ فرض۔ ییٚمۍ نماز ترٛٲو، سُہ گوٚو، پیوٚو کُفرس منٛز۔ سُہ پیوٚو۔ زکوٰتٕچ ادائیگی چھےٚ فرض۔ ییٚمۍ زکوٰتس انکار کوٚر، حضرت چھُ ٹھیٖک، تٔمۍ پھُٹروو فرض، سُہ بنیو کٲفِر۔ گوٚو، اسہِ توٚر فِکرِ۔ قرآن مجید چھُ فرماوان، ییٚلہِ ماہِ رمضان آو، ژٕ چھُکھ زِندٕ۔ ماہِ رمضانُک ژٔنٛدٕر درٛاو، ژےٚ چھُے شاہ کھسان تہٕ ژٕ چھُکھ پھیران توران۔ فلیصم، قرآن فرمان، فلیصم، کٕہٕنۍ چارٕ چھُنہٕ، ماہِ رمضانُک ژٔنٛدٕر ییٚمۍ أچھو سۭتۍ وُچھ، أمِس چھُنہٕ کٕہٕنۍ چارٕ اَمہِ ورٲے کہِ یہِ کَرِ 30 دۄہن ماہِ رمضان چٮ۪ن روزن پٮ۪ٹھ عمل۔ دیٖتن اَسہِ تہِ توفیٖق۔ یہِ کتھ تٔرا تۄہہِ فِکرِ کہِ ماہِ رمضان چھُ فرض؟ پیٖرن کیٛاہ فرمووُ ییٚمہِ آگن؟ دوٚپُن، توش بند نماز بیٚیہِ رمضانس، تی ہو لگیو پانس۔ یعنی نماز تہٕ رمضان چہِ روزٕ، یہِ چھِ سُہ عمل، ییٚلہِ ژےٚ اولاد پگاہ ترٛایی، خانٛدارِنۍ ترٛایی، بٲے ترٛاونَے، ییٚلہِ شاہ نیری، سٲری کرنَے جلدی چون نمازِ جنازٕ پرناونس منٛز، سٲری ترٛاونَے، مگر ژےٚ سۭتۍ وسی قبرِ منٛز سۭتۍ اکھ نماز تہٕ بیٚیہِ ماہِ رمضان۔ تی مالہِ لگیو پانس۔ اللہ۔ امہِ پتہٕ چھُ اللہ تعالیٰ ماہِ رمضانُک غرض و غایت فرماوان۔ اللہ تعالیٰ چھا رزقہٕ چٮ۪ن خزانن منٛز گوٚمُت، سُہ چھُ ییٖتِس مخلوٗقس ؤریَس پکناوان، روزی سوزان، کھٮ۪ن چٮ۪ن سوزان، تُہنٛدٮ۪ن خزانن چھا کمی گٔمٕژ کہِ سُہ چھُ پروردگار ماہِ رمضان کِس أکِس رٮ۪تس پننِس بندس رُکاوان دۄہس کھٮ۪ن تہٕ چٮ۪ن نِش؟ اللہ تعالیٰ سٕنٛدٮ۪ن خزانن تہٕ بادشاہ سٕنٛدِس خزانس چھِ یِہوٚے فرق۔ بادشاہ سٕنٛدِ خزانہٕ منٛز یوٗتاہ نیرِ، تیوٗتاہ چھُ خزانہٕ خٲلی گژھان۔ مگر اللہ تعالیٰ سٕنٛدٮ۪ن خزانن چھُ یہِ امتیاز، یوٗتاہ تِمو منٛز نیران، تیوٗتاہ چھِ تِم زیادٕ آباد گژھان۔ وۄنۍ چھُ اللہ تعالیٰ یہِ فرماوان، مےٚ کیٛازِ تھٲو پننِس بندس 30 دۄہن ہٕنٛز روزٕ دٲری؟ لعلکم تتقون، تاکہِ ماہِ رمضان چہِ روزٕ دٲری سۭتۍ، سحر کِس وقتس سُلہِ وۄتھنہٕ سۭتۍ، سحر کِس موقعس سحر کھٮ۪نہٕ سۭتۍ، افطارس تام انتظار کرنہٕ سۭتۍ، پانٛژن وقتن ہٕنٛز نماز پرنہٕ سۭتۍ، ژیر تام تراویحن منٛز شمولیت کرنہٕ سۭتۍ، زورٕ زورٕ تسابیح پرنہٕ سۭتۍ، یِمو عملو سۭتۍ بنایی ژےٚ اللہ تعالیٰ پرہیزگار۔ اللہ تعالیٰ بنایی متقی بنو، ماہِ رمضان پرہیزگار بنو، ایمان وول بنو، سحر خیز بنو، تراویح پرن وول بنو، روزٕ تھاون وول بنو، سُہ ہیٚکہِ نہٕ ظٲلِم ٲسِتھ۔ ہیٚکیٛاہ ٲسِتھ؟ سُہ ہیٚکہِ نہٕ حق کھٮ۪نہٕ وول ٲسِتھ۔ بوے کھیٚیا بٲیِس حق؟ پیٚتٕر کھیٚیا باپترس حق؟ ہمساے کھیٚیا ہمسایس حق؟ اولاد کھیٚیا مٲلۍ سُنٛد حق؟ بوے کھیٚیا بیٚنہِ ہُنٛد حق؟ ییٚمۍ حق کھیوٚو، پرٛٮ۪تھ کُنہِ گۄناہس بخشہِ پروردگار پگاہ۔ حدیثس منٛز چھُ آمُت، اگر چٲنۍ گۄناہ آسن سمندر کِس پٔسِس برابر۔ تۄہہِ آسہِ وُچھمُت حٲج صٲب ییٚلہِ حجس گژھان، سمندر پٮ۪ٹھ چھُنہ پٮ۪وان پکُن۔ ییٚلہِ بۄن کُن چھِ نظر تراوان، سٲرسٕے دُنیاہس چھُ باسان شیٖنٕے شیٖن۔ یہِ چھُنہٕ شیٖن آسان، یہِ چھُ سمندر کہِ آبُک پوٚس۔ تشبیہ فرموو آگن، دوٚپُن، اگر کٲنٛسہِ بندس گۄناہ آسن ییٖتۍ کہِ سمندر کِس پسہِ کھۄتہٕ آسنس گۄناہ زیادٕ، اگر اللہ تعالیٰ مہربان گژھٮ۪س، یِمن سارنٕے گۄناہن کرٮ۪س، از کرِ نا اَسہِ تہِ؟ مگر ییٚمۍ حق کھیوٚمُت آسہِ، حقوق العباد، حق کھٮ۪نس بخشہِ نہٕ قیامتُک دۄہ اللہ تعالیٰ۔ پنٕنۍ پان بچٲیِو نارِ جہنم نِش۔ اکتفا کٔرِو تٔتھۍ پٮ۪ٹھ، یہِ اللہ تعالیٰ ہن سوٗز، تٔتھۍ چھِ قناعت ونان۔ صبر کٔرِو تٔتھۍ پٮ۪ٹھ یہِ اللہ تعالیٰ ہن عنایت کوٚر۔ کیازِ دِمو تھپھ؟ کیازِ کرو غصب؟ کیازِ تولو چھوٚل؟ کیازِ کرو یتیٖم سٕنٛدِس یا حصہٕ دار سٕنٛدِس، حقدار سٕنٛدِس حقس پٮ۪ٹھ کیازِ مارو شب خوٗن؟ یقیٖن تھٲیِو، ییٚمۍ حق کٲنٛسہِ ہُنٛد کھیوٚو، سُہ ہیٚکہِ نہٕ پرہیزگار بٔنِتھ زانٛہہ۔ اگر وٲنٛسہِ تہِ تھایہِ روزٕ، قبوٗل گژھنس نہٕ۔ اگر حجس پٮ۪ٹھ حج کرِ، عمرہس پٮ۪ٹھ عمرہ کرِ، ییٚمۍ حق کھیوٚو کٲنٛسہِ ہُنٛد، سُہ چھُ اللہ تعالیٰ سٕنٛدٮ۪ن نظرن منٛز ساروی کھۄتہٕ بدتریٖن انسان۔ اللہ تعالیٰ دِیِن حق کھٮ۪نہٕ نِش۔ لعلکم تتقون۔ اتھ تتقونس چھُ یہِ پرہیزگار بنُن کیٛاہ گوٚو؟ اتھ چھُ تعریف کران حضرت رسول کریم۔ حالانکہ یہِ چھُ حدیث قدسی۔ حدیث قدسیس منٛز چھِ وضاحت کہ پرہیزگار کٔمِس ونو۔ تعبد اللہ کأنک تراہ۔ خدا زانیُن تہٕ مانیُن یِتھ پٲٹھۍ، خداے سُنٛد عرفان کٔرِو یُتھ حٲصِل، کأنک تراہ۔ ژےٚ گژھی یہِ باسُن کہِ بہٕ چھُسن خدا صٲب پننیو أچھو سۭتۍ وٕچھان۔ بہٕ چھُسن خدا صٲب وٕچھان۔ ییٚمِس مُسلمانس عملہِ سۭتۍ، نیکوکٲری سۭتۍ، روزٕ دٲری سۭتۍ، زکوٰۃ چہِ ادائیگی سۭتۍ، حج کرنہٕ سۭتۍ، عمرہ کرنہٕ سۭتۍ یہِ منزل گوٚو حٲصِل کہِ یہِ چھُ دپان، بہٕ ہسا چھُسن پنُن رۄب پننیو أچھو سۭتۍ وٕچھان۔ یہِ کریا گۄناہ زانٛہہ؟ کریا گۄناہ زانٛہہ؟ یہِ گژھِ معصیتس کُن زانٛہہ؟ یہِ ترٛایہِ روزٕ زانٛہہ؟ مگر یہِ منزل حٲصِل گژھُن چھُ، یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ لیس للانسان الا ما سعی۔ یوٚتام نہٕ ژٕ کوٗشِش کرکھ نیک بننٕچ، ژٕ بنکھ نہٕ نیک زانٛہہ۔ یوٚتام نہٕ ژٕ کوٗشِش کرکھ پرہیزگار بننٕچ، ژٕ بنکھ نہٕ پرہیزگار زانٛہہ۔ تِکیازِ پرٛٮ۪تھ کانٛہہ چیٖز چھُ بنان کوٗشِشو سۭتۍ۔ اَسہِ چھُ ییٚتٮ۪تھ وٕنکٮ۪س گٲنٛٹہٕ گُزارُن۔ أسۍ چھِ فاقہٕ، اَسہِ چھُ تریشہِ ہُنٛد غلبہٕ، سانٮ۪ن أچھن پٮ۪ٹھ چھےٚ نِندٕر، أسۍ ٲسۍ کالہٕ ترٲیین منٛز ژیر تام، أسۍ چھِ سحرس ؤتھمٕتۍ تہجد کِس وقتس، أسۍ چھِ سحر کھٮ۪تھ درٛامٕتۍ مسجد منٛز فجر پرنہٕ خٲطرٕ۔ ییٖژ محنت کرنہٕ باوجوٗد وٕنکٮ۪س چھُ عام خاص پرٛٮ۪تھ کُنہِ مٔشیٖدِ منٛز جماعت۔ یہِ کیٛاہ؟ یہِ چھِ کوٗشِش۔ سُہ عرشہِ وول گوٚژھُم مہرٕچ نظر کرُن۔ سُہ عرشہِ وول گوٚژھُم رحمتٕچ نظر کرُن۔ مگر یہِ نظر کر گژھِ؟ ییٚلہِ أسۍ کوٗشِش کرو۔ لیس للانسان الا ما سعی۔ یوٚتام نہٕ کوٗشِش کرکھ کانٛہہ تہِ چیٖز حٲصِل کرنٕچ، ژےٚ بنی نہٕ کینٛہہ۔ لعلکم تتقون۔ یہِ پرہیزگٲری کیٛاہ گٔے؟ توجہ کٔرِو۔ یہِ چھُ ماہِ رمضانُک غرض و غایت۔ اکھ گٔے اَمِچ فرضیت۔ روزٕ تھاوٕنۍ چھِ لٲزمی۔ مگر أسی پرٛژھو رۄبَس، پروردگارا، ژٕ کیٛازِ چھُکھ مےٚ روزٕ تھاوناوان؟ ژےٚ کیٛازِ کٔرٕتھ مےٚ فرض روزٕ دٲری؟ سُہ رۄب وَنان، دَپان، لعلکم تتقون۔ بہٕ چھُس یژھان ییٚمِس بہٕ وَنہٕ میون، مرحبا، ییٚمِس بہٕ وَنہٕ، سُہ گوٚژھ پرہیزگار، متقی، دیندار، ایمان وول، پرٛزلوُن، چمکدار، نوٗرٕ آسُن۔ بہٕ چھُس یژھان ژٕ گژھکھ بنُن متقی۔ تہٕ متقی بننہٕ خٲطرٕ چھِ روزٕ لٲزمی۔ متقی آسُن کیٛاہ گوٚو؟ ہندوستانُک اکھ معروف عالم دین، عارف باللہ، حضرت علامہ و مولانا مظفر کاندھلوی رحمۃ اللہ علیہ۔ کاندل چھُ ہندوستانس منٛز اکھ شہر، علاقہٕ، تتہِ کُے چھُ یہِ۔ یِم چھِ وتہِ پٮ۪ٹھ، یِم چھِ گاڑِ پراران، یِمن چھُ ییٚمہِ علاقہٕ پٮ۪ٹھٕ ہُتھ علاقس گژھُن۔ حضرت مولانا مظفر کاندلوی رحمۃ اللہ علیہ گاڑِ چھِ پراران۔ پرون زمانہٕ، 2 گٲنٛٹو، 3 گٲنٛٹو پتہٕ ٲس گٲڑۍ سڑکہِ پٮ۪ٹھ نظرِ گژھان۔ یِم چھِ پراران، أتھۍ منٛز گوٚو یِمن دوٗرِ نظرِ، اورٕ چھُ ٹانگہٕ یِوان۔ ٹانگہٕ حض، یُس گُر چلاوان چھُ، گُرِس پٮ۪ٹھ یُس ٹانگہٕ چھُ آسان۔ از چھِنہٕ تِم، تِم پرانہِ رٮ۪وایتہٕ گٔے ختم۔ گرن منٛز ٲسۍ دان آسان، تِم تہِ مۄکلے۔ لیٹرِن پوینٹ ٲسۍ نٮ۪بر آسان، تِم ژٲنۍ اندر۔ دان ٲسۍ اندر آسان، تِم کٔڑۍ نٮ۪بر۔ صبحٲے ٲسۍ فجر پٔرِتھ چاے چٮ۪وان تہٕ از چھُ آفتاب کوٚت تام آسان کھوٚتمُت، وۄتھان تہٕ پتہٕ کران بیڈ ٹی۔ بُتھ چھلنَے، اگر بُتھ چھٔلِتھ چاے چٮ۪ن تہٕ سۄ گٔے، تیٚلہِ چھُنہٕ یہِ زانن وولُے، تیٚلہِ چھُنہٕ یہِ پوٚرمُتُے۔ ختم گٔے سانہِ رٮ۪وایتہٕ، اَسہِ کَرِ رٮ۪وایتہٕ ختم۔ حدیث چھُ، من تشبہ بقوم، یاد تھاو مسلمانو، ییٚمہِ قومُک رنگ رٹکھ، یتھ قومس سۭتۍ تشبیہ دِتھ پننِس پانس، فہو منہم، قیامتُک دۄہ وۄتھکھ تِمنٕے سۭتۍ۔ لا۔ یہِ ٹانگہٕ ووت نزدیٖک، مولاناہن دیُت اتھٕ۔ تقویٰ چھُ سُہ سمجھاوان، تقویٰ کیٛاہ گوٚو۔ أسۍ چھِ نٮ۪ماز پٔرِتھ تہِ شراب چٮ۪نُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، سوٗد کھٮ۪نُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، بدکٲری کرنُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، ظُلم کرنُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، بوے مارنُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، موج مارنُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ، مٲلِس دستار نِنُک یہِ موقعہٕ أسۍ ترٛاوو نہٕ۔ اللہ، یہِ چھُنہٕ تقویٰ، یہِ چھَنہٕ پرہیزگٲری، یہِ چھَنہٕ دیندٲری، یہِ چھُنہٕ مُدعایہِ روزٕ دٲری۔ اَتھٕ دیُتُکھ، ٹانگہٕ رُکیو۔ یِم کھٔتۍ ٹانگس۔ ٹانگہٕ چلاون وٲلۍ لوگ ٹانگہٕ چلاوُن، برونٛہہ پہن گوٚو حضرت مولانا مظفر کاندلوی رحمۃ اللہ، یِم ؤتھۍ أمِس ٹانگہٕ وٲلِس، دوٚپنَس، "یہِ ٹانگہٕ ہن چھیا پنٕنۍ؟ ژٕ چھُکھا مٲلِک؟ یہِ چھُیا پنُن ٹانگہٕ؟" دوٚپُن، "حضرت، تۄہہِ حض چھُو نوٗرٲنی چہرٕ، تۄہہِ سۭتۍ کرٕ کتھ۔ بہٕ چھُس فقیٖر مسکیٖن، مےٚ کتہِ گوٚو پنُن ٹانگہٕ؟ یہِ کُہُنٛد ٹانگہٕ؟" دوٚپُن، "یہِ چھَنہٕ حض فلٲنۍ ناوٕچ بازٕرۍ زنان؟" بازٕرۍ زنان گٔے تِم خاتوٗن یِمو پردس کوٚر ناش، یِمو حضرت فاطمہ سُنٛد پردٕ ژھُن بٕتھیو پٮ۪ٹھٕ وٲلِتھ۔ بازٕرۍ زنان گٔے تِم، یِمو حضرت فاطمہ تہٕ زہرا سُنٛد اسوہ، تتھ کٔر لتہٕ مُنڈ۔ بازرن پھیرا، پتہٕ لوٚن لٲگۍ لٲگۍ۔ دُپٹس بنووُکھ گلوبند تہٕ سُہ ترٛووُکھ ایزان، پینٹ لٲگِتھ پھیرن وۄنۍ۔ یا فلٲنۍ چھَنہ سۄ بازٕرۍ زنان، یہِ حض ٹانگہٕ تُہُنٛدُے۔ حضرت علامہ مظفر کاندلوی چھُ پران، لا حول ولا قوة الا باللہ العلی العظیم۔ دوٚپنَس، "گوٚبرا، ٹھہر سا، مےٚ اوسُے گژھُن فلٲنۍ شہرس تام، چوٗنٛکہِ بہٕ کھوٚتسَے ژےٚ، مگر ییٚتھی رُک، ہتہٕ سا یہِ گٔیی توٚتَتھ تام، یہِ ژےٚ کِراے ٲسٕے، یہِ گٔیی کِراے۔ مگر مےٚ درٛاو ییٚتھٕے، میون ایٖمان چھُ وٕنکٮ۪س تھرٕ تھرِ منٛز۔ کیٛازِ بہٕ نا ہٮ۪کہٕ نہٕ پننہِ ایٖمان کہِ درجہٕ مُطابق یَتھ ٹانگس پٮ۪ٹھ سفر کٔرِتھ؟" یہِ چھُ عالمِ تقویٰ۔ اللہ۔ ماہِ رمضان کتھ چیٖزس چھُ ناو؟ کھٮ۪ن چٮ۪ن ترٛاوُن چھُنہٕ ماہِ رمضان۔ حدیث بوٗزِو کیٛاہ چھُ، سمجھِو کہِ ماہِ رمضانٕچ اصلی حقیٖقت کیٛاہ چھِ۔ ژٕ چھُکھ روزٕ دار، ژےٚ چھُے میادٕ تھوٚومُت روزٕ دار۔ أسۍ چھِ کھٮ۪نس کٔرِتھ پرہیز۔ أچھ چھا؟ أچھ چھا روزٕ دار؟ روزن ہٕنٛدِس حالتس منٛز یہِ أچھ ما نژان؟ یہِ ما ژوٗنٛٹھِس پٮ۪ٹھ بِہِتھ وٕچھان اورٕ کۄس زٔنۍ آیہِ تہٕ یورٕ کۄس زٔنۍ آیہِ؟ أچھ ییٚلہِ آسی روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ کن ییٚلہِ آسی روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ چون کن ما روزن ہٕنٛدِس حالتس منٛز غٲبت کران، غٲبت بوزان؟ ییٚلہِ کن چھُے روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ ییٚلہِ زٮ۪و چھے روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ ییٚلہِ اَتھٕ چھُے روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ ییٚلہِ دِل چھُے روزٕ دار، تیٚلہِ چھُکھ روزٕ دار۔ چانہِ وجوٗدُک اکھ اکھ انگ، 206 أڈجہِ چھِ سٲنِس جسمس منٛز۔ کۭژاہ؟ 206 أڈجن پٮ۪ٹھ چھُ سانہِ جسمُک ڈانچہٕ۔ اور 206 أڈجہِ گژھن چانہِ روزٕ دٲری منٛز شٲمِل آسنہِ۔ ادٕ چھُکھ روزٕ دار۔ حدیث فرمو آگن دوٚپُن، من لم يدع قول الزور والعمل به، ییٚمۍ مُسلمان روزٕ دارن روزن ہٕنٛدِس حالتس منٛز اپُز ونُن، مرحبا، اپُز، تہٕ اپزِس پٮ۪ٹھ عمل کرٕنۍ ترٲو نہٕ۔ یعنی روزدر چھُ، اپُز تہِ چھُ ونان، اپزِس پٮ۪ٹھ چھُ عمل تہِ کران۔ ییٚمۍ نہٕ روزن ہٕنٛدِس حالتس منٛز اپُز ونُن ترٛوو تہٕ اپزِس پٮ۪ٹھ عمل کرٕنۍ ترٛٲو، فلیس للہ حاجۃ، اللہ تعالیٰ ہس چھنہٕ کانٛہہ تہِ ضروٗرت۔ فلیس للہ حاجۃ ان یدع طعامہ و شرابہ۔ ژےٚ ترٛووُتھ کھٮ۪ن تہٕ چٮ۪ن، اللہ تعالیٰ ہس چھنہٕ اَمِچ کانٛہہ تہِ ضروٗرت۔ اگر ژےٚ اپُز ترٛووُتھ نہٕ، اگر ژےٚ بے ایٖمٲنی ترٛٲوٕتھ نہٕ، اگر ژےٚ ظُلم ترٛووُتھ نہٕ، اگر ژےٚ دغا بٲزی ترٛٲوٕتھ نہٕ، اللہ تعالیٰ ہس چھنہٕ اَمہِ چانہِ کھٮ۪ن تہٕ چٮ۪ن ترٛاونٕچ کٕہٕنۍ ضروٗرت۔ از وٕچھِو، روزدار چھُنہ جمع روزان، تنگ گژھان، مسجد نہٕ یِوٲنی۔ ٹایم پاس کرنہٕ خٲطرٕ وَل سا ہور سٹیڈیم گژھو، کرکٹ گِنٛدو، یوٚتام افطار واتہِ۔ ہتا ماہِ رمضان چھا ٹایم پاسُک ناو؟ اگر وقت چھُے گُزارنُے، تلاوتس منٛز گُزار، ذکر و اذکارس منٛز گُزار۔ حدیث مبارک پر، سمجھ، اتھ پٮ۪ٹھ عمل کر۔ یِم اونٛگجن ہٕنٛدۍ یِم گنٛڈ، یِم چھِ، یہِ چھے تسبیح دِژمٕژ اللہ تعالیٰ ہن سۭتۍ۔ ییٚتہِ حض یِمنٕے پٮ۪ٹھ پتہٕ لا الہ الا اللہ، لا الہ الا اللہ، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ یا بخاری شریف کِس حدیثس منٛز چھُ لیکھِتھ، ییٚمۍ صبح فجر کِس موقعس پٮ۪ٹھ 100 لٹہِ پوٚر، 100 لٹہِ پوٚر، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ ییٚمۍ 100 لٹہِ یہِ پوٚر، سُہ کوٚر اللہ تعالیٰ ہن تمام تر شرو نِش محفوٗظ۔ یتھ أسۍ دعایہِ صبح ونان، از چھِ اتھ تہِ دپان، یہِ کتہِ آو؟ ہے، یہِ چھُ بخاری شریف۔ 100 پھِرِ صبحن یہِ تسبیح پرٕنۍ، یہِ حض چھُ بخاری۔ یہِ حض چھِ سٲنۍ رٮ۪وایت، یہِ حض چھُ سون میراث، یہِ حض چھُ صبحن دعا کٲم شروع کرنہٕ برونٛہہ، یہِ حض چھُ اللہ تعالیٰ ہس روبرو گٔژھِتھ عٲجزی انکسٲری ہُنٛد اکھ سامان۔ یتھ حدیثس منٛز چھُ آمُت، یہِ چھُس بہٕ اکثر کوٹ کران، رحمت وٲلۍ آغن فرمو، کلمتان خفیفتان علی اللسان، ثقیلتان علی المیزان، حبیبتان الی الرحمن، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ حدیث چھا کانٛہہ چھُ وائرل گژھان، چھا کانٛہہ دُنیاہُک عٲلِم یُس دپہِ یہ حدیث صحیح نہیں ہے؟ چیلنج کٔرِتھ چھُس بہٕ وَنان، چھا کانٛہہ یُس دَپہِ یہِ چھُنہٕ حدیث؟ آغن فرمو، وَلہٕ زٕ کلمہٕ وَنو، مرحبا، زٕ کلمہٕ۔ زیٚوِ پٮ۪ٹھ کھالٕنۍ لوٚت آسان، زیٚوِ پٮ۪ٹھ کھالٕنۍ چھِ۔ مگر یِمے زٕ کلمہٕ ییٚلہِ پگاہ چٲنۍ عمل بٔنِتھ آسن تہٕ پتہٕ میزان چہِ ترٛکرِ منٛز چانہِ طرف بدلہٕ یِن ترٛاونہٕ، یِمن دۄن کلمن آسی پرٛٮ۪تھ کُنہِ عملہِ ہٕنٛدِ کھۄتہٕ زیادٕ وزن۔ حبیبتان الی الرحمن، آگن فرمو، یِم دۄشوے کلمہٕ چھِ عرش کِس آگس محبوب تہٕ ٹٲٹھۍ۔ محبوب تہٕ کیٛاہ؟ سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ وۄنۍ کتھ ونہِ کانٛہہ شخص، یہِ کتہِ آو؟ اگر وۄنۍ کانٛہہ ونان چھُ، یہِ کتہِ آو؟ سُہ چھُے ژےٚ اکہِ بجہِ عملہِ نِش پتھ رٹان۔ سُہ چھُے ژےٚ اکہِ بجہِ راہکایہِ نِش پتھ رٹان۔ اسہِ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ روزن ہُنٛد مقصد چھُ سُے فکرِ تاران۔ وٕچھِو کیٛاہ چھُ لیکھِتھ۔ اذا کان یوم صوم احدکم۔ آگن فرمو، ییٚلہِ تۄہہِ منٛز کانٛہہ اکھا آسہِ کُنہِ دۄہ روزٕ دار۔ ییٚلہِ تۄہہِ منٛز کانٛہہ اکھا کُنہِ دۄہ آسہِ، فلا یرفث ولا یصخب۔ روزن ہُنٛد بجر چھُ یی، روزن ہٕنٛدِس حالتس منٛز نہ ژٲرۍ زِ لیکھ، نہ کٔرۍ زِ فسق، نہ کٔرۍ زِ فجور، نہ ژٲرۍ زِ لڑٲے، نہ کٔرۍ زِ کٲنٛسہِ سۭتۍ دست درٲزی اور نہ کھیٚزِ کٲنٛسہِ ہُنٛد حق۔ فلا یرفث ولا یصخب۔ بالکل بچاو پنُن پان گۄناہ گٲری نِش۔ روزن ہُنٛد مقصدٕے چھُ، رمضان چھُ رمزٕ منٛز درٛامُت، عربی اصطلاح، رمز چھِ ونان زالنس۔ ماہِ رمضان المبارکس منٛز گژھن محنت کرنہٕ سۭتۍ، تراویح پرنہٕ سۭتۍ، تسابیح پرنہٕ سۭتۍ، پانٛژن وقتن جماعتس منٛز روزنہٕ سۭتۍ، رٲژ پہرن ذکر و اذکار کرنہٕ سۭتۍ تہٕ لگاتار یِمن 30 دۄہن تہجد نماز پرنہٕ سۭتۍ چٲنۍ گۄناہ زالہِ پروردگار۔ ژےٚ کری گۄناہو نِش، از کرِ نا اَسہِ سارنٕے۔ وٕچھو حدیثُک متن کیٛاہ۔ وَإِن سَابَهُ أَحَدٌ أَوْ قَاتَلَهُ فَلْيَقُلْ إِنِّي امْرُؤٌ صَائِمٌ۔ تُہۍ وٕچھِو، یہِ حدیث چھُ بخاری شریفس منٛز، یُس باب الصوم چھُ آمُت قٲیِم کرنہٕ۔ باب الصوم، روزن ہُنٛد باب، تتھ منٛز چھُ یہِ حدیث لیکھِتھ۔ ژٕ چھُکھ روزٕ دار، اگر وۄنۍ کانٛہہ اکھ آسہِ اورے یور، تٔمۍ لٲج ژےٚ سۭتۍ جہالت کرٕنۍ، تٔمۍ لٲجی ژےٚ سۭتۍ لڑٲے کرٕنۍ، تٔمۍ ژھُننَے گریبانس تھپھ، تٔمۍ لاجہِ ناچٲکی کرنہِ۔ تُہۍ وٕچھِو، اکثر مسجدن منٛز چھِ لڑٲے گژھان ماہِ رمضان سۭتۍ۔ ؤریس چھُنہٕ کٕہٕنۍ مُقتدی وٕچھان گرِ 1 منٹ چھا پتھ کِنہٕ 1 منٹ چھُ برونٛٹھ، یتھ منٛز چھِ نظر آسان گرِ۔ امام صٲبس نظر آسان، وقت آو، یہِ کیازِ نہٕ وۄتھان؟ نمازے لٲجِن ژیر کیازِ کوٚر؟ قرأت کیازِ کٔرٕن زیٖٹھ؟ آگن فرمو، یُس اورے ژےٚ یی ماہِ رمضان چہِ روزٕ دٲری منٛز ژےٚ سۭتۍ لڑٲے ژار کرنہٕ خٲطرٕ یا لیکھ ژارنہٕ خٲطرٕ، ژٕ وَن، إِنِّي امْرُؤٌ صَائِمٌ۔ ہتا بہٕ چھُس نا روزٕ دار، یہِ ژٕ چھُکھ کران تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ اللہ، یہِ ژٕ چھُکھ کران تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ حدیث صحیحس منٛز چھُ آمُت، رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمن فرموو، جبریل آو۔ جبریلن ووٚن مےٚ، دوٚپُن، اے محمد صلی اللہ علیہ وسلم، رۄب حض چھُے فرماوان، ییٚلہِ چٲنِس اُمتس کُن ماہِ رمضان آو، ییٚمِس چانہِ اُمت منٛز، ییٚمِس اُمتیَس منٛز ماہِ رمضان آو، مگر گۄنہن کرنووُن نہٕ اتھ رمضانس منٛز مغفرت، تٔمِس سٕنٛدِ کھۄتہٕ زیادٕ بوٚڑ بخت چھُنہٕ دوٚیِم کانٛہہ۔ وٕچھِو بجر کیٛاہ چھُ رمضانُک۔ بہٕ اوسُس پٔتمہِ لٹہِ تہِ، پٔتمہِ جمعہ تہِ یہِ حدیث ونان۔ 12 رٮ۪تن منٛز چھُ وٲحد سُہ رٮ۪تھ، یتھ چھُ حدیثس منٛز آمُت وننہٕ، یہِ چھُ نیکین ہُنٛد موسمِ بہار۔ یہِ چھُ نیکین ہُنٛد موسمِ بہار۔ موسمِ بہارس منٛز پرٛٮ۪تھ کُنہِ چیٖزس جہار لگان۔ آقن فرمو، من فرح بدخول رمضان۔ یُس مسلمان ماہِ رمضان کِس آمدس، ماہِ رمضان کِس یِنس، امیُک ژٔنٛدٕر وٕچھِتھ، ییٚمہِ سٕنٛدِس دِلس فرحت پیٚیہِ، خۄش گوٚو، رمضان آو، تلاوتُک رٮ۪تھ آو، عبادتُک رٮ۪تھ آو، منٛگہٕ منٛگہِ ہُنٛد رٮ۪تھ آو، توبہٕ استغفارُک رٮ۪تھ آو، زارٕ پارُک رٮ۪تھ آو، گۄناہ بخشاونُک رٮ۪تھ آو، سُلہِ وۄتھنُک رٮ۪تھ آو، غفلت ترٛاونُک رٮ۪تھ آو، ظُلم مٹاونُک رٮ۪تھ آو، ناانصٲفی ختم کرنُک رٮ۪تھ آو۔ ییٚمۍ ماہِ رمضان کِس آمدس پٮ۪ٹھ دِلہٕ سۭتۍ خوشی ہُنٛد اظہار، حرم اللہ جسدہ علی النیران، اللہ تعالیٰ ہن کوٚر أمِس خوشی ہُنٛد اظہار کرن وٲلۍ سُنٛد جسم کوٚر اللہ تعالیٰ ہن جہنمس پٮ۪ٹھ حرام۔ یہِ دزِ نہٕ جہنمس منٛز۔ چھُ بجر کیٛاہ چھُ؟ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، معتبر حدیث چھُ۔ قال قال رسول اللہ، فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، أوتيت أمتي خمس خصال في رمضان۔ آقن فرمو، میٲنِس اُمتس کٔرۍ عطا اللہ تعالیٰ ہن یتھ ماہِ رمضانس منٛز پانٛژھ چیٖز۔ مرحبا، پانٛژھ۔ لم تأتهن قبلهم۔ یِم مےٚ برٛونٛہہ پیغمبرن ہٕنٛز اُمت آسہٕ، تِمو منٛز آو نہٕ کٲنٛسہِ تہِ یہِ عطا۔ بوٗزتو وۄنۍ کیٛاہ چھُ۔ خلوف فم الصائم أطيب عند الله من ريح المسك۔ ییٚلہِ 12 بجہِ پتہٕ روزٕ دار سُنٛد میادٕ خٲلی گژھان، میادٕ پٮ۪ٹھ چھِ وۄتھان کینٛہہ ہوا، بخارات چھِ وۄتھان۔ یُس دٔچھُن کھووُر نفر آسہِ، اگر سُہ محسوٗس کرِ، تٔمِس چھُ یہِ مُشک کھران۔ تٔمِس چھُ رۄب فرماوان، ژےٚ چھُے میٲنِس روزدار بندٕ سٕنٛدِ ٲسُک مُشک کھران، مگر قسم چھُم پننہِ جلالُک، مےٚ چھُ نافہٕ عنبر کھۄتہٕ زیادٕ محبوب یہِ روزدار سُنٛد ٲسُک۔ ژےٚ چھُے کھران، مگر مےٚ چھُ یہِ ٹوٹھ نافہٕ عنبر کھۄتہٕ زیادٕ۔ اور دوٚیِم، وتستغفر لهم الحيتان حتى يفطروا۔ ہتا جوان کُس چیٖز چھُکھ ترٛاوان؟ ہتا جوان کُس فٲض چھُکھ ترٛاوان؟ آقن فرمو، ییٚلہِ روزٕ دار صُبحن چھُ افطار کران یا صُبحن چھُ سحری کران، حدیث چھُ، تسحروا فإن في السحور بركة۔ سحر ٲسِو کھٮ۪وان، اگرچہِ ہوٚچھمٕژ وِشکہِ ژوٚٹ تہِ آسہِ، اگرچہِ آبہٕ قطرٕ تہِ آسہِ، سحر ٲسِو کھٮ۪وان، کیازِ سحر کھٮ۪نس منٛز چھو برکت۔ اللہ۔ سحر کھٮ۪نہٕ پتہٕ چھِ أسۍ نیت کران، نیت کرٕنۍ چھِ ضروٗری۔ یعنی نیت ییٚلہِ کرو، تمہِ پتہٕ چھُنہٕ کھیوٚن۔ نیت کیٛاہ چھِ؟ وبصوم غد نويت من شهر رمضان۔ یہِ چھُ وعدٕ اللہ تعالیٰ ہس سۭتۍ، پروردگارا، یُس صُبحن وۄنۍ نوٚو دۄہ یِنہٕ وول چھُ، اَمے صُبحٕکہِ دُہچٮ۪ن روزن ہٕنٛز چھُسے بہٕ نیت کران۔ تَمیُک مطلب گوٚو، بہٕ رَچھن پنٕنۍ أچھ تہِ دۄہس، بہٕ رَچھن پنُن اَتھٕ تہِ دۄہس، بہٕ کرٕ پننہِ زیٚوِ تہِ رٲچھ، بہٕ کرٕ پننِس کلامس رٲچھ، بہٕ کرٕ، دُکاندار چھُس، دُکانس پٮ۪ٹھ پننِس اَتھس رٲچھ، ترٛکرِ گژھٮ۪م نہٕ گژھُن، تُخسر المیزان۔ اللہ۔ آقن فرمو، یُتھُے یہِ کھیوٚن چیوٚن چھُ بنٛد کران، برابر چھِ سمندرن ہٕنٛز گاڈٕ، سمندرن تہٕ دٔریاون ہٕنٛز گاڈٕ چھِ لاگان أمِس روزٕ دارس دعایہِ خیر کرُن۔ حتى يفطروا، یہِ دعا چھُ روزان جٲری توٚتام یوٚتام یہِ روزٕ دار شامن چھُ غروبِ آفتابس سۭتی افطار۔ اللہ، اللہ۔ گاڈٕ چھِ أہنٛدِ خٲطرٕ دعا کران۔ اللہ۔ اتی فرمو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمو، ويزين الله عز وجل كل يوم جنته۔ یُس دۄہ آز چھُ، سُہ آسہِ نہٕ پگاہ۔ أزیُک دۄہ چھُ چانہِ خٲطرٕ مُسلمانا عملہِ ہُنٛد دۄہ، جنت زیننُک دۄہ، رۄبہٕ سُنٛد توجہ پانس پھِرنُک دۄہ۔ ژےٚ چھے پَے ژٕ کیٛاہ چھُکھ افطارس وَنان؟ گاڈٕ چھے آسان تعریٖف کران، دعا کران۔ ژٕ چھُکھ پنٕنۍ اَتھٕ تُلان کالچس افطار کِس موقعس پٮ۪ٹھ تھوٚد۔ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلمو فرموو، افطار شروع گژھنہٕ برونٛہہ 5 منٹ، 7 منٹ ٲسِو دسترخوان بچھاوان۔ پنُن عیال ٲسِن اتھ دسترخوانس پٮ۪ٹھ جمع، اتھ پٮ۪ٹھ ٲسِو ضیافت تھاوان، ییٚمِس یہِ آسہِ۔ ضیافت چھِ برونٛہہ کنہِ۔ ہتہٕ حض، کۄسہٕ کندٕ تریش چھِ برونٛہہ کنہِ، کم میوٕ چھِ برونٛہہ کنہِ۔ بۄچھِ چھِ میادس، مگر یہِ چھُنہٕ توجہٕے کران اوکُن، دپان حُکمٕے نَے چھُنہٕ پننِس رۄبہٕ سُنٛد۔ ییٚلہِ رۄب آفتابس لوسنُک موقعہٕ دی، حُکم دی، تمہِ پتہٕ کرٕ بہٕ یِمن چیٖزن کُن توجہ۔ چھُنہ ٹھیٖک؟ أسۍ کِتھ کٔنۍ چھِ پھٕٹراوان پنٕنۍ روزٕ؟ صُبحن کوٚر فجرٕ سۭتۍ شروٗع، ظہر کوٚر جماعتس سۭتۍ، عصر کوٚر جماعتس سۭتۍ، مغرب کوٚر جماعتس سۭتۍ، عشاء کوٚر جماعتس سۭتۍ۔ ہہ؟ پوٗرٕ دۄہ کوٚر اَسہِ شیطان ناکام۔ شیطان چھُ واویلا کران، ہے، یہِ کیٛاہ بندا، یُس ؤری کٮ۪ن 11 رٮ۪تن اوس آوارٕ، یہِ چھُ مسجدِ منٛزے نیران۔ اللہ۔ اتی چھِ أسۍ آبُک پیالہٕ تُلان، پتہٕ منٛگان دُعا۔ اللهم لك صمت وبك آمنت وعليك توكلت وعلى رزقك أفطرت۔ اللهم لك صمت، عرشہِ کہِ آگو، دۄہس دیُتُم فاقہٕ، دۄہس ژٲلِم تکلیف، دۄہس تھووُم پنُن پان راہِ راستس پٮ۪ٹھ۔ یِم روزٕ تھایم صرف چانہِ باپتھ یا اللہ، یِم تھایم چانہِ مقصد یا اللہ، تاکہ چون رضا گژھم۔ وبك آمنت، پروردگارا، مےٚ چھُ چٲنِس آسنس پٮ۪ٹھ ایمان۔ وعليك توكلت، پروردگارا، مےٚ چھُکھ مونمُت میون ڈوکھ، میون ڈوکھ چھُکھ ژٕ، میون بھروسہٕ چھُکھ ژٕ، میون اعتماد چھُکھ ژٕ۔ وعلى رزقك أفطرت، ادٕ یہِ سوٗزتھم حلالُک رزق، سُے چھُم وٕنکیٚس یتھ دستارخانس پٮ۪ٹھ، امی حلال رزقہٕ سۭتۍ چھُس اتھ روزس افطار۔ اللہ تعالیٰ سٕنٛدِ عظمتُک قسم، ییٚلہِ روزن منٛز خلوص آسہِ، رۄب چھُ أمِس افطار کرن وٲلِس ونان، ہتا پروردگار ہا گوٚو یوٗتاہ مہربان روزٕ دارا، قسم چھُم پننہِ جاہ و جلال، چانٮ۪ن یِمن ہۄکھمٕتٮ۪ن وُٹھن پٮ۪ٹھ آسہِ وُنہِ تری ہُنٛد آب لگنَے۔ قسم چھُم پننہِ جلال، افطار کِس موقعس یہِ ژٕ منٛگہم تہِ دِمے۔ از کٔرۍ نہٕ اَسہِ تہِ۔ وَيُزَيِّنُ اللَّهُ عَزَّ وَجَلَّ كُلَّ يَوْمٍ جَنَّتَهُ۔ ماہِ رمضان کٮ۪ن یِمن 30 دۄہن اللہ تعالیٰ چھُ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ جنتس سجاوان۔ پرٛٮ۪تھ دۄہ جنتس۔ ملک دپان، یا اللہ، راتھٕے یے سجو، از کمہِ خٲطرٕ؟ دوٚپُن، پرٛٮ۪تھ دۄہ سجاوان، پرٛٮ۪تھ دۄہ شہراوان، پرٛٮ۪تھ دۄہ بناوان مٲرۍ موٚنٛد۔ تِکیٛازِ اتھ جنتس چھِم ژانٕنۍ پگاہ پنٕنۍ روزٕ دار۔ سبحان اللہ۔ یہِ چھُس روزٕ دارن ہٕنٛدِ خٲطرٕ جنت شہراوان۔ کرِ نا اَسہِ تہِ نصیٖب۔ وۄنۍ چھُ اصل پیغام، وَيُغْفَرُ لَهُمْ فِي آخِرِ لَيْلِهِ۔ آغن فرمو، ییٚلہِ ماہِ رمضانٕچ ٲخری رات چھِ آسان، اللہ تعالیٰ چھُ سارنٕے روزٕ دارن مغفرت۔ از کرِ نا اَسہِ۔ اَسہِ چھِ ہیٚرِ مسجد شریف کِس حصس منٛز زٕ صاحب ہیٚتھ چِلس، 40 دۄہن ہٕنٛدِس چِلس۔ پروردگارا، تِہُنٛد چِلہٕ کر قبوٗل۔ تِمن تہِ لیکھ مغفرتس منٛز۔ فرمووُکھ، ٲخری رٲژ منٛز چھُ اللہ تعالیٰ یتھ سٲرسٕے روزٕ دار اُمتس مغفرت۔ قیل یا رسول اللہ، اہی لیلۃ القدر؟ صحابو کوٚر سوال، ٹاٹھہِ نبی صلی اللہ علیہ وسلم، تُہۍ زُو تہٕ جان، یتھ شبس منٛز یہِ سارنٕے روزٕ دارن مغفرتُک اعلان چھُ، یہِ چھا شبِ قدرٕچ رات؟ مرحبا، یہِ چھا شبِ؟ آغن فرمو، قال لا، فرمو، شبِ قدر گٔے الگ رات، تتھ منٛز چھِ الگ برات، تتھ منٛز چھِ الگ آزٲدی، تتھ منٛز چھُ الگ نجات۔ فرمووُکھ، بہٕ چھُسو ونان تمہِ رٲژ، ولكن العامل إنما يوفى أجره إذا قضى عمله۔ سُہ دپان، ییٚلہِ أکۍ مٔزوٗرن مٔزوٗرۍ پوٗرٕ کٔر، أمِس مٔزوٗرۍ پوٗرٕ کرن وٲلِس چھُ اللہ تعالیٰ مٔزوٗرۍ پوٗرٕ کٔرِتھ محنتانہ عطا۔ از کرِ نا اَسہِ تہِ۔ یتھ حدیثس پٮ۪ٹھ کرٕ اختتام۔ ہوٹل والیو، ژےٚ نا چھُے نہٕ خطا۔ اگر تقوہُک، أزکِس جوانس منٛز تقوہُک تہٕ پرہیزگٲری ہُنٛد اکھ رمق تہِ موٗجوٗد آسہِ، ژٕ تھاو تہٕ ہوٹل یَلَے، ژٕ تھاو تہٕ برٛونٛہہ کنہِ ستو سِنٮ۪ن ہُنٛد مُشُک۔ مگر ییٚلہِ نہٕ یہِ پرہیزگار نوجوان اوکُن مٲلٕے کرِ، ژٕ ہا کرکھ پانے پنُن دُکان بنٛد۔ ژےٚ تہِ چھُے خطا، ژےٚ تہِ چھُے خطا۔ مسلہٕ بوٗزِو، برحق مسلہٕ چھُ۔ جوانو، تُہۍ سمجھِو، اسُن چھُنہٕ زیادٕ کالس پوشان، اسُن چھُنہٕ زیادٕ کالس پوشان۔ یہِ چھُ بدلان تِتھِس ودنس منٛز، اللہ تعالیٰ کٔرِن رحم۔ حدیثس منٛز چھُ آمُت، اگر کانٛہہ شخص دٔہلۍ کھاو روٗد، عذرٕ ورٲے، عذرٕ، بیمار چھُ رۄخصت، بیمار چھُ، أمِس چھُ رۄخصت، ییٖتۍ دۄہ پٮ۪نَس، دۄہَس تھٲے پَتہٕ بیٚیِس زمانَس منٛز دۄہ۔ مُسافِرَس چھُ رۄخصت، یُس سفرَس منٛز چھُ۔ سفرَس منٛز اگر یہِ روزٕ درٛایہِ، سفر مۄکلیو، پَتہٕ ییٖتۍ دۄہ پھٕٹِس، تِمَن تھایہِ۔ مگر ییٚلہِ بِلا شرعی عذر روزٕ، تٔمِس چھُ حُکُم، ژٕ بَنیو گُناہ گار، ژےٚ پھُٹرووُتھ حُکُم۔ مگر دٔہلۍ کھاو ٲسِتھ تہِ وۄتھکھ بیٚہکھ یارن دوستن سۭتۍ، تِژھ بناو حالت پنٕنۍ، زن چھُکھ روزٕ دار۔ زن چھُکھ، تاکہِ چانہِ دٔہلۍ کھاو روزنہٕ سۭتۍ واتہِ نہٕ روزٕ دارس تکلیف کینٛہہ۔ حدیث بوٗزِو، ابن مسعود رضی اللہ تعالیٰ عنہ چھِ راوی، روایت کران، فرماوان، إذا كانت أول ليلة من رمضان مناديا ينادي۔ آغن فرمو، ییٚلہِ ماہِ رمضانٕچ گۄڈٕنِچ راتھ آسان، از کٔژِم چھِ؟ 9 تٲریٖخ۔ وُنہِ چھِ رحمت جٲری۔ کیٛازِ گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ۔ تۄہہِ سان مےٚ سان۔ یِمن 10 دۄہن اللہ تعالیٰ رٲضۍ کوٚر روزٕ دٲری سۭتۍ، پرہیزگٲری سۭتۍ، دیٖندٲری سۭتۍ، تراویحو سۭتۍ، تسابیحو سۭتۍ، فرض نمازن ہٕنٛز ادائیگی سۭتۍ۔ یقیناً تِمن میلہِ پگاہ۔ دٔہِم دۄہ چھُ رحمتُک گۄڈٕنیُک حصہٕ، پگاہ واتہِ اَنٛد۔ انشاءاللہ پگاہ گژھو أسۍ سٲری رحمت سۭتۍ۔ فرمووُکھ، یۄس ماہِ رمضانٕچ گۄڈٕنِچ رات چھِ آسان، کائنات کِس ماحولس منٛز چھُ اعلان گژھان، یِمن کن آسن تِم چھِ۔ تُہۍ دٔپِو، تہِ کیٛاہ گوٚو؟ سارنٕے کن چھِ۔ اللہ تعالیٰ فرماوان، إن شر الدواب عند الله۔ اللہ تعالیٰ سُنٛد بدترین مخلوق یِم چھِ، تِم کم چھِ؟ کن چھِکھ آسان۔ لهم قلوب لا يفقهون بها۔ سیٖنن منٛز چھِ دِل آسان، مگر یِمن دِلن منٛز چھُنہٕ معرفت آسان، عرفان آسان کِہیٖنۍ۔ ولهم آذان لا يسمعون بها۔ کن چھِکھ آسان، مگر حقٕچ آواز چھِنہٕ یِم کن بوزان۔ ولهم أعين لا يبصرون بها۔ قرآن مجید۔ أچھ چھکھ آسان، مگر یِمن چھُکھ نہٕ گاش آسان۔ بوزن وٲلۍ چھِ یہِ آواز بوزان۔ ماہِ رمضان چھُ گۄڈٕنِچ رٲژ چھُ اعلان گژھان۔ اعلان کرن وول چھُ رحمان آسان۔ يا باغي الخير أقبل۔ ہتو خٲر کانچن والیو، رٕژر کانچن والیو، پرہیزگار بنن والیو، برونٛہہ پٔکِو۔ موسم ہاو، ماہِ رمضان ہاو، ییٖژاہ تُہۍ نیکین منٛز تُہۍ پٔکِو اکھ قدم، بہٕ یِمو دۄیہِ تۄہہِ کُن۔ تُہۍ پٔکِو مےٚ کُن وارٕ وارٕ، بہٕ لگاو داو تۄہہِ کُن۔ يا باغي الخير أقبل، رٕژر کرن والیو برونٛہہ پٔکِو، ويا باغي الشر أقصر، ہتو گۄناہ کرن والیو، گۄناہ کٲری کرن والیو پتھ روز، تِکیازِ اللہ تعالیٰ چھُنہٕ یژھان ماہِ رمضان کِس رٮ۪تس منٛز گژھِ تہِ گژھُن، یہِ ژٕ ؤریَس کران چھُکھ۔ گۄناہ گٲری، معصیت، دغا بٲزی، نمازن بالکل انکار، زکاتس انکار۔ ماہِ رمضانُک تقاضہٕ چھُ، اگر زانٛہہ ؤریَس منٛز کانٛہہ رٮ۪تن مُسلمان بنیوکھ نہٕ، آز بن تہٕ۔ اگر کانٛہہ رٮ۪تن نماز پٔرٕتھ نہٕ، آز پَر تہٕ۔ اگر کانٛہہ رٮ۪تن قرآن کھُلووُتھ نہٕ، آز کھُلاو تہٕ۔ اگر کانٛہہ رٮ۪تن صُبحن ووٚتھُکھ نہٕ، آز وۄتھ تہٕ۔ اگر کانٛہہ رٮ۪تن رٲژ ہٕنٛزن نمازن منٛز شٲمِل گوٚوکھ نہٕ، آز گژھ تہٕ۔ تِکیازِ آز ہا چھُے اللہ تعالیٰ پنٕنۍ سٲری دولت خزانہٕ ہٮ۪تھ ژےٚ پرٛاران۔ ژٕ بن سٲیِل، بہٕ کرے عطا۔ از کرِ نا اَسہِ، کرِ نا سانہِ روزٕ، کرِ نا پننہِ رحمت سۭتۍ، کرِ نا۔